دَپمو حظ یِکُن، بوٗزِو حظ یِکُن۔ ییٖتِس بٔڑِس گامَس منٛز أمِس موسوٗم بٔچی پٮ۪ٹھ یوٗتاہ ظُلُم، یہِ نہ حظ چھُنہٕ ظُلُم کینٛہہ، یہِ حظ چھُ سراسر تاوَن حظ تاوَن۔ کِتھ کٲٹھۍ دِیِو تُہۍ تٔمِس اللہ تعالیٰ ہَس نِش پَنُن یہِ بُتھ، أکِس بٔچی پٮ۪ٹھ یوٗتاہ ظُلُم کٔرِتھ؟ ٲخٕر تۄہہِ چھُو جواب دیُن۔ مےٚ چھَم پَے زِ تۄہہِ چھُو احساس گوٚمُت۔ تُہٕنٛزٕ أچھ چھِ وَنان، تُہٕنٛزٕ کَتھٕ چھِ وَنان زِ تۄہہِ چھُو احساس گوٚمُت۔ مگر تُہٕنٛزِ أمِس خانٛدارنہِ کیٛاہ کَرو؟ أمِس کُس سزا دِمہٕ بہٕ ٲخٕر؟ زِ تَمہِ پَتہٕ تہِ یوٗت کینٛہہ کٔرِتھ، مٲلِس ماجہِ آزار واتنٲیِتھ تہٕ تِم قبرِ تام واتنٲیِتھ، تَمہِ پَتہٕ أمِس بٔچی بخٕشنٲیِم۔ أمِس کۄس سزا یی وۄنۍ دِنہٕ؟ وۄنۍ کٔرِو تُہۍ پانَے فٲصلہٕ۔ مےٚ چھَم نہٕ پَے وۄنۍ کینٛہہ، مگر یہِ سایما جان نِمَن بہٕ وۄنۍ پانَس سۭتۍ۔ بس۔ ہَتہٕ حظ دوٚپمو حظ بادشاہ سلامت، بہٕ حظ چھُس پانہٕ حٲران، بہٕ نہ حظ چھُس نہٕ ہٮ۪کان وۄنۍ یِم أچھ تہِ تھوٚد تُلِتھ باخۄدا بِلکُل تہِ کِہیٖنۍ۔ مگر مےٚ حظ چھُم نہٕ وٕنہِ تہِ تران فِکرِ زِ یوٗتاہ کینٛہہ گٔژھِتھ تہِ تَمہِ پَتہٕ تہِ کِتھ کٲٹھۍ کوٚر میٛانہِ اَمہِ خانٛدارنہِ أمِس سایما جانَس پٮ۪ٹھ بیٚیہِ ظُلُم۔ یہِ نہ حظ پَزِ ہا نہٕ أمِس کِہیٖنۍ تہِ کَرُن۔ مےٚ حظ مۄکلوم أمِس سۭتۍ سٲلِم رِشتہٕ۔ تُہۍ حظ چھِو بادشاہ، تۄہہِ حظ چھو بہتر پَے زِ أمِس کیٛاہ پَزِ سزا دیُن۔ تُہۍ دِیِوس حظ پانَے سزا، یہِ حظ تۄہہِ ٹھیٖک تہٕ مُنٲسِب باسِوٕ۔ بہٕ نہ حظ وَسہٕ نہٕ اَتھ مسلَس منٛز بِلکُل تہِ کِہیٖنۍ۔ میون فٲصلہٕ کَرُن حظ کَرِ أمِس پٮ۪ٹھ اِنصافٕے، کیٛازِکہِ یہِ حظ چھَم خانٛدارِنۍ۔ مگر یہِ تۄہہِ ٹھیٖک باسِوٕ تہٕ تہِ فٲصلہٕ کٔرِو تُہۍ أمِس سۭتۍ۔ مگر یہِ سایما جان حظ روزِ ییٚتہِ۔ بہٕ حظ پالہٕ ہَن یہِ، بہٕ حظ پالہٕ ہَن یہِ، تاکہِ میٲنِس دِلَس پٮ۪ٹھ روزِ ہا نہٕ بوج۔ دَپمو حظ، أمِس تُہٕنٛدِ خانٛدارنہِ حظ دِمہٕ بہٕ پانہٕ سزا۔ مگر یہِ نہ حظ گژھِ نہٕ ٹھیٖک کینٛہہ۔ یہِ کَتھ نِیِو تُہۍ واپس زِ سایما جان روزِ بیٚیہِ یَتھ گَرَس منٛز۔ تٔمۍ بِچارِ، أمۍ بٔچی وٕچھ آز تامَتھ واریاہ سِتَم۔ مگر وۄنۍ گوٚو حد۔ ٲخٕر چھِ یہِ حدٕے۔ مےٚ تہِ حظ رَٹہِ پگاہ اللہ تعالیٰ تَتہِ۔ سُہ حظ دَپٮ۪م زِ اگرے ژٕ بادشاہ اوسُکھ تہٕ چانٮ۪ن نظرن بٕتھِ کَتٮ۪ن اوس گژھان یوٗتاہ ظُلُم؟ ژےٚ کیٛازِ ہیوٚکُتھ نہٕ کینٛہہ کٔرِتھ؟ بہٕ چھُس چاہان ییٚمہِ مُلکُک بادشاہ کُس چھُ، بہٕ کَرٕ ہا تٔمِس سۭتۍ کَتھ۔ بہٕ تُلہٕ ہا تٔمِس أچھَن بٕتھِ کَنۍ پردٕ تھوٚد زِ بیٚیِس مُلکہٕ کِس بادشاہَس چھِ تٕہٕنٛزِ رِیاستَن ہٕنٛدۍ معاملَن منٛز پَے زِ کیٛاہ چھُ سَپدان۔ مگر تٔمِس چھَنہٕ کُنِچ پَیی۔ تٕہٕنٛدِس رِیاستَس منٛز چھُ ظُلُم گژھان، مگر تٔمِس چھَنہٕ کُنِچ پَیی۔ یہِ چھِ سراسر نااِنصٲفی۔ روٗد سایما جانُن مسلہٕ۔ أہُنٛد مسلہٕ پٔشرٲیِو وۄنۍ تُہۍ اللہ تعالیٰ ہَس۔ أمِس ہِش نیک لڑکی چھَنہٕ آز تامَتھ مےٚ گٔمٕژ نظرِ بِلکُل تہِ کِہیٖنۍ۔ مےٚ چھُم پننہِ زندگی ہُنٛد تجرُبہٕ زِ یُس نفر صاف دِلُک چھُ آسان، ییٚمِس نیت چھِ آسان بِلکُل صاف، ٲخٕر نتہٕ ٲخٕر چھِ تٔسۍ سۭتۍ سپدان ظُلُم۔ تٔسۍ پٮ۪ٹھ چھِ یہِ دُنیا کران پنُن ظُلُم، بوٗزوا؟ مگر ییٚلہِ پتن سُے انسان پنُن رُجحان چھُ بدلاوان، ییٚلہِ پتہٕ سُے انسان پنُن دِل سخت چھُ کران، پتہٕ چھِ تٔمِس ونان لُکھ، دپان چھِس، "ژٕ چھُکھ خراب۔" ییٚلہِ پتہٕ سُے نفر پنُن بُتھ چھُ ہاوان تِمن لُکن، تِم چھِس ونان، "تُہۍ چھِو خراب۔" گۄڈٕ چھِس مجبوٗر کران تٔمِس بُتھ بدلاونس پٮ۪ٹھ، پتہٕ چھِس تِمے لُکھ دِوان پھامہٕ۔ ٲخٕر چھُنا یِمن بُتھ دیُن اللہ تعالیٰ ہس نِش، ہاں؟ دوٚپمو حظ وزیٖر، تُہُنٛد حظ چھُ مےٚ پٮ۪ٹھ اکھ بوٚڑ بارٕ احسان۔ بہٕ نہ حظ ہٮ۪کہٕ زانٛہہ تہِ نکھٕ وٲلِتھ۔ أمِس سایما جانس تھٲووٕ تۄہہِ نظر، یہِ حظ کوٚروٕ تۄہہِ جان، بِلکُل کوٚروٕ تۄہہِ جان۔ تُہٕنٛدِ بدولتٕے لٔج مےٚ پتہ زِ أمِس سۭتۍ کیٛاہ چھُ سپدان یتھ گرس منٛز۔ بس، وۄنۍ دیٖتو مےٚ اکھ ساتھ یتھ زندگی ہٕنٛدِس سفرس منٛز۔ بہٕ کرٕ ہا ییٚمہِ ریاستہٕ کِس بادشاہس سۭتۍ کتھ۔ بہٕ ونہٕ ہا تٔمِس زِ چٲنِس ریاستس منٛز کیٛاہ چھُ سپدان ٲخٕر تہٕ ژٕ کتہِ چھُکھ؟ ژےٚ کیٛازِ چھے نہٕ پننٮ۪ن ریاستچن ہٕنٛدۍ معاملن منٛز پَے؟ تَمہِ پتہٕ تُلوون أسۍ یہِ سایما جان پانس سۭتۍ۔ بیٚیہِ تُلوون أسۍ یہِ خاتوٗن، غلیظ خاتوٗن پانس سۭتۍ۔ أمِس تہِ دِمو أسۍ سزا۔ بس، تَمہِ پتہٕ وٕچھٕ بہٕ أمِس سایما جانُن تقدیٖر کِتھ کٲٹھۍ بدلاوو، انشاءاللہ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ أمۍ تہِ وٕچھ وۄنۍ ستم واریاہ زیادٕ۔ دپمو حظ بادشاہ سلامت، مےٚ حظ ٲس پننیو جدو اجدادو تُہنٛدِس اتھ محل خانس منٛز، تُہنٛدِس محل خانس منٛز کٲم کٔرمٕژ، خدمت حظ ٲسٕکھ کٔرمٕژ خدمت۔ اسہِ حظ چھِ پننہِ اسلام پتہٕ، اللہ تعالیٰ پتہٕ، اگر اسہِ کُنہِ جایَن پنُن دِل چھُ لگومُت، سُہ حظ چھُ لگومُت تُہنٛدِس محل خانس منٛز تہٕ تمہِ کٮ۪ن معاملاتن منٛز۔ بوٗزوا، أسۍ حظ مانو تُہُنٛد حُکُم۔ یہِ تہِ مےٚ تانٮ۪تھ ہیٚکہِ گٔژھِتھ، بہٕ حظ کرٕ تہِ تُہنٛدِ موٗجوٗب بادشاہ سلامت۔ بہٕ حظ مرنہٕ کِس دمس تانۍ حظ دِمہٕ بہٕ تُہُنٛد ساتھ، کیٛازِکہِ تۄہہِ حظ چھُو آز تانٮ۪تھ صرف انصاف کوٚرمُت قٲیِم، بس۔ تۄہہِ نہ حظ دیُتوٕ نہٕ آز تامَتھ کٲنٛسہِ تہِ پٮ۪ٹھ ظُلُم سپدنہٕ۔ بہٕ حظ چھُس تۄہہِ ساتس، مہ بٔرِو غم، یہِ تۄہہِ حُکُم دیُتوٕ سُہ حظ گژھِ مُکمل تہٕ سُہ گژھِ پوٗرٕ۔ دۄن دۄہن منٛز حظ گژھِ سٲلِم کینٛہہ ٹھیٖک۔ بوٗزوا بادشاہ سلامت؟ بسٕے، بہٕ ہَے اوسَے ژےٚ بیغم وَنان، بیغم۔ محبت ہَے اوسُس بہٕ ژےٚ سۭتۍ کران، مگر یی کوٚرتھا ژےٚ لاسٹَس؟ مےٚ ہَے ٲسٕم باسان شاید یوٗتاہ غم وٕچھِتھ، پَنُن گَرٕ دٔزِتھ، پنٛنہِ کورِ ہٕنٛز ییٖژاہ سختی وٕچھِتھ زِ سۄ کِتھ کٲٹھۍ ٲس گَرٕ پَتہٕ گَرٕ کٲم کران۔ مےٚ ہَے اوسُم باسان زہرِ کِنٮ۪ن چھُ چون دِل تہِ بدلیومُت۔ معٲفی ہَے منٛجٲتھ ژےٚ أمِس۔ ژےٚ روٗدُے نَے پٔتِم یاد زِ اَسہِ کوٗتاہ غلط کریو أمِس سایما جانَس سۭتۍ۔ تَمہِ پَتہٕ تہِ وٲژکھَے ژٕ پنٛنہِ خصلت پٮ۪ٹھ۔ لُکھ ہَے چھِ پوٚز وَنان، اِنسانَس یُتھ دِل چھُ آسان، سُہ نَے چھُنہٕ تَس زٕہٕنۍ تہِ بدلان۔ أکِس نیک اِنسانَس اگر نیک دِل چھُ آسان، تٔمِس چھُ ہمیشہِ سُہ نیکٕے روزان، مگر أکِس بد اِنسانَس چھُ ہمیشہِ بدٕے روزان سُہ دِل۔ بوٗزتھا؟ بس، ژےٚ سۭتۍ ہَے مۄکلیو میون سٲلِم رِشتہٕ۔ وۄنۍ نَے چھُنہٕ سون رِشتہٕ بِلکُل تہِ کِہیٖنۍ۔ کُنہِ لایق نَے تھٲیِتھ نہٕ یَتھ گامَس منٛز نَے تھٲیِتھ کُنہِ لایق۔ بادشاہَس تامَتھ ہَے وٲژ یہِ کَتھ۔ وۄنۍ کِتھ کٲٹھۍ روزو أسۍ یَتھ گامَس منٛز، بوٗزتھا؟ بس، چون فٲصلہٕ ہَے ترٛوو مےٚ وۄنۍ اللہ تعالیٰ ہَس پٮ۪ٹھ، بیٚیہِ أمِس بادشاہَس پٮ۪ٹھ۔ یہِ ہَے کَرِ وۄنۍ چون فٲصلہٕ پانَے۔ بہٕ ہَے تُلَن یہِ سایما جان، بہٕ ہَے گژھٕ بیٚیہِ، بہٕ ہَے تُلَن بیٚیہِ پَنٕنۍ سویٖٹی جان تہِ سۭتۍ۔ أسۍ ہَے گژھو بیٚیِس کُنہِ جایہِ بَسنہِ۔ بہٕ ہَے کَرٕ محنت مزدوٗرۍ، مگر بہٕ نَے دِمہٕ نہٕ یِمَن دۄن بٔچِیَن کِہیٖنۍ تہِ سپدنہٕ۔ یِہٕنٛز زِندگی ہَے بَناوٕ بہٕ اِنشاء اللہ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ مگر یِمَن پٮ۪ٹھ نَے دِمہٕ نہٕ بہٕ وۄنۍ ذرا بر تہِ آنچ یِنہٕ۔ ژٕ وٕچھی کوٗتاہ سِتم پیوٚو یِمَن تُلُن، مگر تَمہِ پَتہٕ تہِ نَے گوٚوُے ژےٚ احساس۔ پنٛنہِ کورِ ہٕنٛز مزدوٗرۍ وٕچھِتھ تہِ نَے گوٚوُے ژےٚ احساس زِ بہٕ کِتھ کٲٹھۍ کَرٕ بیٚیہِ سٕنٛزِ کورِ سۭتۍ تَمہِ پَتہٕ تہِ یوٗتاہ ظُلُم۔ دوٚپمَے سایما دیدی، مےٚ دِزِ معٲفی، بوٗزتھٕ؟ مےٚ نَے ٲسی پَے زِ میٛانہِ ماجہِ ہٕنٛدِس دِلَس منٛز چھُ وٕنہِ تہِ یوٗتاہ بوٚڑ کیوٚم۔ تُہٕنٛدِس دِلَس منٛز چھِ وٕنہِ تہِ یِم کۄڈَر۔ اَسہِ اوس وۄنۍ مٔشرومُت سٲلِم ییٖتیٛاہ سِتَم وٕچھِتھ، مگر تَمہِ پَتہٕ تہِ کوٚر أمۍ ژےٚ سۭتۍ یوٗتاہ غلط۔ اَسہِ نَے ٲس نہٕ پَے زِ وٕنہِ تہِ چھِ أہٕنٛدِس دِلَس منٛز تی چَلان۔ بوٗزتھٕ، وۄنۍ چھَسے بہٕ اَتھٕ زٕ گٔنٛڈِتھ معٲفی منٛگان ژےٚ۔ وۄنۍ کٔرۍ زِ معاف اَسہِ۔ بوٗزتھٕ، وۄنۍ درٛایَکھ ژٕ ییٚمہِ گَرٕ منٛز، أسۍ تہِ نَے روزو نہٕ وۄنۍ یَتھ گَرَس منٛز کِہیٖنۍ۔ أسۍ تہِ نیرو وۄنۍ یہِ گام ترٛٲوِتھ۔ أسۍ تہِ گژھو کُن دوٗر، کُنہِ جنٛگلَس منٛزَے بَساوو پَنٕنۍ زِندگی خۄش تہٕ خۄشحٲلی سان۔ مگر یِم ژےٚ پٮ۪ٹھ اَسہِ ظُلُم کٔرۍ، أسۍ نَے ہٮ۪کو زٕہٕنۍ تہِ مٔشرٲوِتھ۔ یوٚتَس تامَتھ زِندٕ چھِ، توٚتَس تامَے سَتاوَن اَسہِ یِم پَنٕنۍ کارنامہٕ۔ اَسہِ کیٛاہ کوٚر ژےٚ سۭتۍ؟ دوٚپمَے وۄنۍ دِزِ معٲفی، بوٗزتھٕ؟ بَس، بیٚیہِ روٗزِ وۄنۍ ہمیشہِ خۄش۔ چانہِ زِندگی منٛز یی اِنشاء اللہ بہار، بوٗزتھٕ؟ ژےٚ چھِ میٛٲنِس باب جان سُنٛد دُعا، بیٚیہِ چھِ میون تہِ دُعا، لۄکچہِ بیٚنہِ ہُنٛد دُعا تہِ چھِ ژےٚ، بوٗزتھٕ؟ یوٗتاہ ژےٚ دِل چھی نا صاف، اَمیُک اجر دِیی ژےٚ اللہ تعالیٰ۔ اِنشاء اللہ دِیی ژےٚ اَمیُک اجر اللہ تعالیٰ۔ مگر یوٗت تہِ اکھ اِنسان یَتھ دُنیاہَس منٛز، آز کل کِس دُنیاہَس منٛز، یوٗت تہِ صاف دِل چھُنہ روزان، تیوٗتاہ چھُ تٔمِس تکلیٖف پٮ۪وان تُلُن، تیوٗتاہ چھِس لُکھ پننہِ فٲیدٕ موٗجوٗب استعمال کران، دھوکہٕ چھِس دِوان۔ مگر اللہ تعالیٰ چھُس رٲضۍ آسان، ٲخرٕ چھُس آسان اللہ تعالیٰ رٲضۍ۔ دَپان اِنسان چھُ لگاوان تٔتھۍ کُلِس کٔنۍ، تٔتھۍ کُلِس لگاوان گٮ۪ل، یَتھ پھل آسہِ موٚدُر۔ بوٗزتھٕ؟ وَلے وۄنۍ سویٖٹی جانا، دوٚپمَے یہِ میٛٲنِس قٕسمَتَس منٛز اوس، ہے ووتُم۔ بوٗزتھٕ، میٛٲنِس قٕسمَتَس منٛز نہ اوس مول موج، نہ اوس میٛٲنِس قٕسمَتَس منٛز خوشی، نہ اوسُم پَنُن کانٛہہ لیکھِتھ، بوٗزتھٕ۔ مگر تَمہِ پَتہٕ تہِ ییٚمۍ مےٚ محبت دیُتُم، تَمہِ پَتہٕ تہِ ییٚمۍ أکۍ مےٚ میٛانہِ موٗجوٗب اَصٕل کینٛہہ سوٗنٛچُن، مےٚ نَے گژھن نہٕ تِم زانٛہہ تہِ مٔشِتھ۔ بَس، باقیَن کیٛاہ، یِمو مےٚ سۭتۍ غلط کوٚر، تِمَن ہا چھَس دِلہٕ سۭتۍ معٲفی دِوان۔ کیٛازِ اگر بہٕ مٔرٕس نا یہِ دِلَس منٛز تھٲوِتھ، تیٚلہِ لَگہِ نہٕ میون۔ بوٗزتھٕ، اللہ تعالیٰ سۭتۍ چھُم پگاہ جواب دیُن۔ وۄنۍ ٲخٕر تٔمِس کیٛاہ وَنہٕ؟ یِم بنٛدٕ تٔمی بنٲو، تِہنٛزٕے نفرت تھاوٕ بہٕ دِلَس منٛز، تیٚلہِ کیٛاہ روٗد تَتہِ؟ یہِ چھِ آز کم واقعہ چھِ سپدان، مگر یہِ حظ چھِ ٲخٕر دُنیا ترٛاوُن۔ میٛٲنۍ بیٚنے، بہٕ وَنے کَتھ اَکھ۔ وٕچھ، آز یہِ تہِ چھُنہ سپدان۔ آز اگر اَسہِ سۭتۍ کانٛہہ کَرِ نا غلط، اَسہِ نہ چھُنہٕ ضروٗری زِ أسۍ تہِ کَرو تٔمِس سۭتۍ تی، یہِ تٔمۍ کوٚر اَسہِ سۭتۍ۔ مگر أسۍ اگر پَنُن پان تھاوو نا، پَنُن پان تھاوو بَچٲوِتھ، سُے چھِ واریاہ بوٚڑ چیٖز، بوٗزتھٕ؟ مگر اگر أسۍ تہِ تِمَن سۭتۍ تی کَرو نا، بدلہٕ لاگو نا ہیوٚن، تیٚلہِ نَے روٗد نہٕ تِمَن منٛز تہٕ اَسہِ منٛز کٕہٕنۍ تہِ فرق۔ اللہ تعالیٰ ہَن ہے بَنٲے أسۍ یَتھ دُنیاہَس منٛز أنِن۔ تٔمۍ أنۍ أسۍ یور اِمتِحان موٗجوٗب، آزمٲیشہِ موٗجوٗب۔ وٕچھ، ییٚلہِ أسۍ سٲری لَگو نا اَکھ أکِس مارنَس پَتہٕ، اَکھ أکِس بدلہٕ ہٮ۪نَس، اَکھ أکِس تٲویٖز کَرنَس پَتہٕ، تیٚلے مۄکلہِ سون مقصد۔ تیٚلے روزِ نہٕ کُنے جایہِ اِنسٲنیت۔ ٲخٕر اِنسٲنیتٕے چھِ قٲیِم تھاوٕنۍ۔ بوٗزتھٕ؟ سِتَم تُلِتھ چھِ اِنسٲنیت قٲیِم تھاوٕنۍ کُنہِ نَتہٕ کُنہِ دِلَس۔ دوٚپمَے سایمہ دیدی، یِم ژےٚ اخلاص، یِم ژےٚ ادب چھی نا مِلیمٕتۍ، یِمَے چھی ژےٚ زَن اللہ تعالیٰ ہَن ترٛٲومٕتۍ یَتھ دِلَس منٛز۔ ژٕ وٕچھی، نہ اوسُے مول سیوٚد بچپنسٕے منٛز تہٕ نہ موج، مگر تَمہِ پَتہٕ تہِ وٕچھ کۭتیٛاہ اَصٕل اخلاص چھی ژےٚ۔ زَنَے چھی اللہ تعالیٰ ہَن یِم ژےٚ دِلَس منٛز ترٛٲومٕتۍ۔ ژٕ وٕچھی دِل کوٗتاہ صاف تہٕ پاک چھُے۔ بوٗزتھٕ؟ چون چارٕ تہِ کَرِ اِنشاء اللہ اللہ تعالیٰ، بوٗزتھٕ؟ وۄنۍ مہ ہےٚ ٹٮ۪نشَن، وۄنۍ یور تہِ روزَکھ تَتہِ روٗزِ مہربٲنی کٔرِتھ خۄش، وۄنۍ روٗزِ ہمیشہِ خۄش، بوٗزتھٕ؟ بہٕ آسَے دۄہَے دُعا کَران اِنشاء اللہ۔ دوٚپمَے سویٖٹی جانا، تُل ژھٕٹراو وۄنۍ، ژےٚ چھُ یہِ گژھُن چھُ آسان تہٕ تہِ چھُ سَپدانٕے ٲخٕر۔ تَتھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ نہ چھِ موت سٲنِس اَتھَس منٛز، نہ زِندگی، نہ قٕسمت، نہ تقدیٖر، بوٗزتھٕ؟ یہِ سٲلِم تَتھ رۄبَس اَتھَس منٛز، مگر یوٗت أسۍ ہٮ۪کو پَنٕنۍ کِنۍ کوٗشِش کٔرِتھ، تیوٗتٕے چھِ اَسہِ کوٗشِش کَرٕنۍ۔ باقٕے چھُ پٔشراوُن تَتھ ذاتِ کریٖمَس۔ بوٗزتھٕ؟ بیٛاکھ کَتھ وَنہٕ، دوٚپمَے، وۄنۍ یور تہِ گژھکھ نا، تَتہِ روٗزۍزیو مٲلۍ پٔترِ زٕ، یہِ مول تہِ تھٲیزٮ۪ن خۄش، پانہٕ تہِ روٗزِ خۄش، بوٗزتھٕ؟ آز نَے چھِی نہٕ کُنے جایہِ محبت، نہ آسان گَرَس منٛز محبت، نہ نٮ۪بر۔ سِتَمٕے چھِ ہر کُنہِ جایہِ۔ وۄنۍ یور تہِ گٔژھۍزیو نا، خۄش تہٕ خۄشحال سان روٗز۔ بوٗزتھٕ؟ أمِس مٲلِس کٔرۍزِ خدمت۔ وٕچھی، اگر أمِس مٲلِس کَرَکھ نا خدمت، پگاہ کَری دُعا دۄیہِ خٲر، آباد ہے گژھکھ رٕتِس گَرَس منٛز، زِندگی بَنی أہٕنٛدِ دۄیہِ خٲر سۭتۍ۔ بوٗزتھٕ؟